جہالتہٕ منٛز نیرو زوندو۔ أسۍ کیٛازِ کرو یِم پلیٹ فارم غلط استعمال؟ أسۍ کیٛازِ کرو پانہٕ ؤنۍ لڑٲے تہٕ جھگڑٕ؟ أسۍ چھِ عزادار، أسۍ چھِ سٲری جناب زہرا علیہ الصلوۃ والسلام سۭتۍ عزادار، معاون تہٕ حقیقی عزادار چھُنا، یہِ چھُنا برابر جناب زینب سٕنٛز کٲم انجام دِوان۔ زینب علیہ الصلوۃ والسلام ٲس سیاہ لباس لٲگِتھ۔ زینب، یہِ سیاہ لباس کیٛازِ کوٚرُتھ زیادٕ تل؟ دَپس، یِتھ کٔنۍ باسہِ سارنٕے زینب علیہ الصلوۃ والسلام چھُ دۄکھٕ، أمِس چھُ دھوکہٕ پیوٚمُت، أمِس چھُ تَوَے یہِ لباس لوگمُت۔ ژٕ چھُکھ یہِ سیاہ لباس لاگان تاکہِ پوٗرٕ دُنیاہَس ترِ فِکرِ، یا چھُ دۄکھٕ، یا چھُ عزادار۔ زینب علیہ الصلوۃ والسلام ییٚلہِ درٛاے نا، سۄ درٛایہِ خاک مٔلِتھ، سۄ درٛایہِ حسین سٕنٛز ذِکِر کران کران، سۄ درٛایہِ حسین سُنٛد غم مناوان مناوان، سۄ درٛایہِ حسین سٕنٛز ذِکِر کران کران، سۄ درٛایہِ کربلا ونان ونان۔ ژٕ ییٚلہِ چھُکھ نا امام بارس منٛز نیران، ژٕ ییٚلہِ ژٕ عزاخانس منٛز چھُکھ نا نیران، ژٕ ییٚلہِ تہٕ گلیو تہٕ کوچو منٛز چھُکھ نا نیران، ژٕ ییٚلہِ ٹاونو منٛز چھُکھ نا نیران، ژٕ چھُکھ نا یِتھَے کٔنۍ خاک مٔلِتھ نیران۔ ژٕ چھُکھ نا یِتھَے کٔنۍ کربلا کربلا کران نیران، ژٕ چھُکھ نا یِتھَے کٔنۍ تذکرِ حسین کران کران نیران۔ ژٕ چھُکھ سۄے کٲم انجام دِوان، یۄس کٲم جناب زینب علیہ الصلوۃ والسلام انجام دِژ۔ وۄنۍ اگر ژٕ یژھان چھُکھ نا، ہے، مےٚ گوٚژھ یہِ زینبی رنگ رلُن، مےٚ گوٚژھ روزِ قیامت وَنُن، اللہ تبارک و تعالیٰ گوٚژھ وَنُن روزِ قیامت، أین زینبیون، ہے، یِم زینبی کَتہِ چھِ؟ یِمو چھِ بہتریٖن عمل کٔرمٕژ۔ چٲنۍ عزادٲری، اَتھ عزادٲری منٛز گژھِ چون ادب تہِ تٔمِس تیُتھ آسُن، ژٕ گژھکھ نہٕ تَمہِ ساتہٕ، خۄدا بچٲیِن، اَمہِ سعادتہٕ نِشہِ، اَمہِ اجر نِشہِ محروم گژھُن کِہیٖنۍ، بلکہِ یہِ اجر گژھِ تَمہِ ساتہٕ میلُن۔ ژٕ گژھکھ اَتھ معیارس منٛز یُن، ژٕ گژھکھ اَتھ کیٹگری منٛز یُن، ژٕ یِکھ تیٚلے ییٚلہِ ژےٚ اخلاق ٲسی۔ ژٕ یِکھ تیٚلے ییٚلہِ ژےٚ ادب ٲسی۔ ژٕ یِکھ تیٚلے ییٚلہِ ژٕ تِم چیٖز اپنوکھ یِم چیٖز ژےٚ امام حسین علیہ الصلوۃ والسلامن ژےٚ عطا کٔرنٲیِس۔ توجہ کٔرزیوس۔ أسۍ چھِنا سٲری حسین سٕنٛدۍ عزادار؟ أسۍ چھِنا سٲری حسین سٕنٛدۍ عزادار؟ تُہۍ وٕچھِو، تواریخ چھا کُنہِ جایہِ شرمنٛدٕ گژھان؟ تواریخ چھا کُنہِ جایہِ شرمنٛدٕ گژھان؟ اوراقِ تواریخ چھا کُنہِ جایہِ شرمنٛدٕ گژھان؟ ییٚتٮ۪ن نعوذ باللہ من کذر خادم بدہان، ییٚتٮ۪ن حسین علیہ الصلوۃ والسلام یا یِم زن تِہنٛدۍ حقیقی عزادار، تِمو چھُ کُنہِ جایہِ پنٕنۍ زبان دراز کٔرمٕژ؟ کُنہِ جایہِ چھُنہٕ میلان۔ توجہ کٔرزیو۔ أسۍ تہِ گژھو نا تِتھی عزادار بنٕنۍ، أسۍ گژھو نا تِتھی حسینی بنٕنۍ، أسۍ گژھو تِتھی کربلٲیی بنٕنۍ حض۔ تَمِچ ضروٗرت، واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔ تفرق چھِ ترٛاوٕنۍ۔ سٲنۍ آیڈنٹٹی چھِ کربلا، سٲنۍ پہچان چھِ کربلا۔ اس لیے سون مُدعا تہٕ مقصد گژھِ یہِ آسُن، أسۍ مرو تہِ کربلٲے، أسۍ روزو تہِ کربلٲے، مگر پانہٕ ؤنۍ دوٗرو نہٕ أسۍ بالکل کِہیٖنۍ۔ بس یہِ اکھ نۄقطہٕ زون، توجہ کٔرزیوس۔ جہالتہٕ منٛز نیرو زوندو۔ أسۍ کیٛازِ کرو یِم پلیٹ فارم غلط استعمال؟ أسۍ کیٛازِ کرو پانہٕ ؤنۍ لڑٲے تہٕ جھگڑٕ؟ أسۍ چھِ عزادار، أسۍ چھِ سٲری جناب زہرا علیہ الصلوۃ والسلام سۭتۍ عزادار، معاون تہٕ